ژےٚ ما اوسُتھ کانٛہہ کَنٹِنیشن شیٖٹ روٚٹمُت؟ سُہ ہیٚتھا چھُکھ واپَس. کَتہِ اوس اَسہِ سینٹر؟ جی سینٹر درٛامُن نہ چھُ. مےٚ وَنتا وۄنۍ کیاہ کوٚرُتھ ژےٚ؟ کِہیٖنۍ نہ فیل. اہن حظ وَل نہ تَتہِ پیپر کَتہِ چھُ مےٚ؟ وۄنۍ مےٚ تُل سُہ سۭتۍ اَنان. یہِ کیاہ چھُ زٕ ترٛےٚ کوچھنا کٔرۍ مےٚ گۄڈنیُک بہٕ چھُس پریشان. گۄڈٕ وَنتا مےٚ ژےٚ کوٚت گوٚو پیپر؟ مےٚ ژھُن پیپر تہِ دٲرِتھ. سُہ آو کِہیٖنۍ نہ فیل. فیل پانٛژھ آسو پانٛژھ مارکٕس کٔرۍ بیٚیہِ کیاہ؟ ہے بہٕ آسہٕ وَنان یارٕ بہٕ کیاہ کَرٕ، بہٕ چھُس پریشان. بہٕ چھُس وَنان یہِ چیکِنٛگ وولٕے مےٚ مارکٕس ژَٹہِ تہٕ ژَٹہِ کَتھ. ژےٚ کیاہ کوٚرُتھ؟ سورُے سورُے اہن نَتہٕ کیاہ چھُنہٕ یار وقت. اَسہِ نے توٚگ نہٕ کِہیٖنۍ، ژےٚ اوسُکھ بیٚیہِ کَلے اوسُکھ نہٕ پھِران اورٕ یَپٲرۍ. اوسُے وَنان أمۍ راو أمۍ راو چاک لَگٲے مےٚ ہاوتہٕ. اَدٕ ژٕ ترٛےٚ دۄہ چھُکھ پَچھتاوان مارزٕ ژَٹی کُنہِ. بہٕ آسہٕ وَنان وۄنۍ آسن نہ پانٛژن ہَتن منٛز پانٛژھ ہَتھ، پَتہٕ آسہِ یہِ اِنٹرویو نیٹن ہُمن ییٚتٮ۪ن. بہٕ چھُس نہٕ یہِ میٛانہِ دۄہ وۄنۍ کر دۄیہِ خٲر تٔمِس خۄدایَس، وَنُس یَتھ دہ مارکٕس گٔژھ أمِس کَمٕے آسٕنۍ. ژور ہَتھ نَمَتھ چھِ سٮ۪ٹھاہ، نہ چھِ اِنٹرویو نہ چھِ کیٚنٛہہ. ؤتھِو أسۍ نیرو گرا، آز گٔے آزاد. پٔکِو رۄبَس سوال. وۄنۍ کَرے مےٚ ژھٕن مےٚ سیٖٹ سۭتۍ تُلان، وۄنۍ کَرے مےٚ پٕلان چَکرُک واریاہ کال آسہِ. پَتہ کَتہِ چھُ تُلان فون؟ تٔمۍ سٕے کٔرۍ مےٚ فون بُلایَکھ، مےٚ باسان وۄنۍ گوٚژھ اوس گَرَے. وَلہٕ پَکھ تہِ سبحان اللہ الحمد للہ الحمد للہ الحمد للہ الحمد للہ. مگر یا گُلہٕ پیٖرَس تہٕ تۄہہِ نہ چھُنہٕ فرقٕے کانٛہہ، تُہۍ لو تُہۍ بہٕ اوسُے ذِکرِ منٛز آز واریاہ کٲلۍ مشغوٗل گوٚمُت. اَتے چھُنہٕ گژھٲنی کیٚنٛہہ. ہے تی چھُسے نا وَنان، ہٲٹ تہ گوٚو لارِ کامہِ کُن. اَتہِ چھِ یَپٲرۍ آسان گژھان دُب دُب، کیاہ کرو؟ اَسہِ ہا وَنے وۄنۍ نیٚبرٕ کٔنۍ پٕلانا، أسۍ دوٚپ چکرَس گژھو. گژھو چکرَس مگر وَنان چھِ رِزَلٹ گژھن. تی آسو بہٕ تہِ وَنان، مگر وۄنۍ اگر رِزَلٹ پَتے گژھو سُہ گژھِ گٔیے بیٹر. ٹھیٖک چھُ، روٗزِو تیٚلہِ پَگاہ تَیار. مےٚ وَنتا مےٚ بیٛاکھ کَتھ، ژٕ کیازِ رِزَلٹَس کھوژان؟ ژےٚ ووٚن تَمہِ دۄہ اَسہِ چھُ سورُے کوٚرمُت. بہٕ کَتہِ چھُس کھوژان؟ ووٚن مےٚ رِزَلٹ پَتہٕ پٕلس نیٖرِتھ گژھو اَصٕل. ذِکر کَران چھا؟ ہے ذِکر کَران چھا؟ شیطان بٔنِتھ آیے. اللہ اکبر اللہ اکبر اللہ اکبر اللہ اکبر اللہ. مگر کیُتھ چھُ یہِ وَل اَمہِ دۄہ تہِ گٔے واپَس. کیو نوٹِفِکیشَن آے کیاہ؟ ٹُویلتھ رِزَلٹ ڈِکلیرڈ. یہِ پَکہٕ واپَس وۄنۍ. خۄدایا میانے، بہٕ کیٛاہ وَنان وۄنۍ یِمن؟ مےٚ اوس یہِ پیپر اوسُے بہٕ ژھٕنان بٔرۍ بٔرۍ، وۄنۍ کٔرزیو پَنٕنۍ کامیٲبی. بہٕ ترٛاوَے 13 رۄپیہِ مُخدہ صوبلہِ، 10 رۄپیہِ ترٛاوَے دستگیٖر صوبلہِ.
8, 2, 3, 5, 7. Квалифайд. А как ты трусат от Марка? Мама сада, рисдар дур даразу бордас мазас, кя ус парвас. Ча дуас яр, я трав даку. Астикаль хай кия кия. Я бабус пан. Суха, та же квапа. Так, Ты говоришь, а чук ну сб бить меня спать, чук макар бить меня с гордуга. Сэ, континенция гита ускрата. Что ускрата? Прозван меня буш марка с кастатан мне. Бабаны позя, бос брать, я мне усме, мне ус канан кем там умран кормуте, мне он мне там же он мне, агар с бер бер снах пье пар, чайе наи марка, бос орду по лякан, я мне истори вотори, мне то че баим каран. Бутсуна балай, мадана из того, что пил, пагачи гума, банана программа, пагачи гума, гума, гума. Я бадрос пил, я бима, гума, я пичуа, дуас, гайва, джалла, мадана, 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 мадана,